سِنگھن رازدان صٲبس تُلہٕ وول یِنٕچ دعوت۔ تِم ییٚلہِ تور وٲتۍ، مہراز صٲب آیہِ پانہٕ تہٕ نِہیکھ تِم پننِس پیٹھالس پٮ۪ٹھ۔ مگر رازدان صٲبن نی تِم پانس سۭتۍ اتھس تھپھ کٔرِتھ ناگس پٮ۪ٹھ تہٕ ووٚننکھ، "مہراج، گۄڈٕ کرو ماجہِ بھگوتی نمسکار تہٕ ونس زِ آز چھِ میانہِ بھکتی پریکشا۔" مہراجن اوس منس منٛز یہِ سوٗنٛچمُت زِ تِم ونن رازدان صٲبس زِ ناگس گژھِ پٲنِس رنگ بدلُن۔ مگر تِمو ییٚلہِ یہِ کتھ بوٗز، تِم گٔیہِ حٲران تہِ تہٕ خۄش تہِ۔ بہرحال، تِم ییٚلہِ ناگس پٮ۪ٹھ وٲتۍ، اتہِ ہیوٚتُن پٲنِس رنگ بدلُن تہٕ ناگُک پٲنۍ گوٚو وارٕ وارٕ سبزا سبز۔ آتما تہٕ پرماتما سٕنٛز زان چھِ یِہنٛدِ کلام پٔرِتھ تہٕ بوٗزِتھ گژھان۔ یِمن اوس پٔز بھکتی بھاو، یِم ٲسۍ پرٛٮ۪تھ روٗپس وکھنَے کران۔ بھگوان کرشن سُنٛد بجر تہٕ شکتی ماتایہِ ہُنٛد ممتایہِ آگُر چھُ یِمو باوٕ سان ورتوومُت۔ یِہنٛزِ شٲعری منٛز چھُ موسیقی ہُنٛد پوٚز وٮ۪ستار، یعنی ردیف تہٕ قافیہ، چھُ سٮ۪ٹھاہ پُر اثر تہٕ سٮ۪ٹھٕے شوٚد تہٕ صاف۔ ییٚلہِ تہِ سازس مضراب چھُ لگان، یِہُنٛد کلام چھُ ملُر ثٲبت گژھان۔ لیٚمبہِ منٛز پھۄلہِ پنکوشا ہیوٗ۔ رازدان صٲبُن گُروٗ یُس اوس، سُہ اوس، کیٛاہ چھِ اَتھ وَنان، سوامی مُکُند رام شاستری۔ سُہ اوس عٲلۍ کدلہٕ روزان۔ سُہ تہِ چھُنہٕ اَسہِ وٕچھمُت کِہیٖنۍ۔ یہِ چھِ واریاہ برونٛٹھ، اَسہِ برونٛٹھ کَتھ چھِ یہِ۔ تہٕ تٔمِس مہراج ووٚنُکھ، دوٚپہَس، پنٛنیو باقیو ششو ووٚنہَس، یِم ٲسۍ سرینگرٕکی شش سٲری۔ سرینگرٕکیو ششو ووٚنُکھ، دوٚپُس، ہے، یہِ چھُ رازدان صٲب کران، یہِ چھُ اورٕ یورٕ ژوٗرِ اَنان یِم بجن وجن، تہٕ یہِ چھُ بناوان، کیٛاہ چھِ اَتھ وَنان، بناوان لیٖلایہِ۔ یہِ ہسا چھُ فراڈ سٲرٕے۔ مۄخصر مہراج چھِ اَکہِ دۄہ سپدان دٔلیٖل۔ یِمو مہراج تُج منڈلی پنٕنۍ سۭتۍ، پنٕنۍ شش تُلۍ أمۍ سۭتۍ، گٔے یِم۔ یِم مہراج ژایہِ اَتھ، کیٛاہ چھِ اَتھ وَنان، اَتھ ڈل گیٹ کِس گیٹَس ژایہِ اَندَر یِم۔ اَتہِ ووت یِمَن گُروٗ پَنُن، دوٚپنَکھ، ہے، آز ہا گوٚژھ رازدان صٲب آسُن۔ تَمہِ پَتہٕ پٔکۍ بیٚیہِ ہنا برونٛٹھ کُن، 50 گز، 60 گز پٔکۍ برونٛٹھ کُن۔ أمۍ کوٚڑ کَلہٕ یِتھ کٔنۍ نٮ۪بَر ڈُنٛگہٕ منٛز۔ اَکہِ سایڈٕ تَتہِ ٲسۍ آسان تِم دارِ ہِشہِ، تِم ڈُنٛگَن آسان۔ أمۍ کوٚڑ یِتھ کٔنۍ کَلہٕ نٮ۪بَر تہٕ دوٚپُکھ، ہے، رازدان صٲبا۔ أمِس ووٚنُکھ، رازدان صٲبَس کوٚرُکھ اَنٛدر، ؤسِو مہراج تُہۍ تہِ۔ ووٚتھ رازدان صٲب تہِ۔ مہراج چھِ پَکان۔ یہِ چھُ دراصل، یہِ چھُ سورُے مِلکَن ہُمَن ہاوُن، ہُمَن نہ پنٛنٮ۪ن باقیَن ششَن، کہِ تُہۍ کیٛاہ چھِو وَنان تہٕ یہِ کیٛاہ چھُ۔ تہٕ مۄخصر مہراج وولُکھ یہِ بۄن۔ تہٕ درٛاے مہراج، وٲتۍ ڈَلَس منٛز۔ اَتہِ ووت یہِ گُروٗ مہراج أمِس، دوٚپنَس، رازدان صٲب، سُہ اوس تٔمِس رازدان صٲبٕے وَنان۔ سُہ تہِ اوس وَنان تٔمِس رازدان صٲبٕے۔ دوٚپنَس، رازدان صٲب، ڈَلَس پٮ۪ٹھ وَن تہٕ لیٖلایہِ ہنا۔ دوٚپُس، بہتر مہراج، بہٕ وَنہٕ۔ أمۍ کوٚر شروٗع اَتہِ یہِ منڈلی منٛز۔ سَر کوٚر سمسار، نٔدرٕے درٛاو، ڈَلہٕ مہوش ژٮ۪تہٕ پَم پوش چھاو۔ أتھۍ پٮ۪ٹھ ؤنۍ أمۍ 38، 39 مِصرٕ ؤنۍمٕتۍ چھِ۔ اَتھ بجنَس منٛز چھِ اَتِکۍ یِم کیٚمۍ، کرۭٛل وغیرہ چھِ، بیٚیہِ کیٛاہ بَنان چھُ ڈَلَس اَندَر، اَتھ پٮ۪ٹھ کوٚر أمۍ یہِ۔ اَتھ پٮ۪ٹھ چھُ ویاکھیا أمِس۔ مگر یہِ چھُ گیانَس کُن اَصلی۔ یِم زَن أمۍ سٕنٛدۍ گۄربٲے ٲسۍ، یِمَن گوٚو کَلہٕ بۄن کُن، یِم گٔے شرمنٛدٕ۔ ییٚلہِ تہِ کرشن جوٗ رازدان بھکتی منٛز لیٖن ٲسۍ گژھان، زَن تہٕ ٲسۍ ادھیاتمک سٔدرَس منٛز ڈُنٛگل بٔنِتھ شِو سُنٛد پوٚز آبھاس ژھانٛڈان۔ سورُے برہمانڈ زَن ٲسۍ سَرٕ کران تہٕ اَصلُک پَے ژھانٛڈان۔ بیلتٲے مادل وٮ۪نہٕ گۄلاب پمپوشہِ دستٲے پوٗزایہِ لاگس پرم شِوس شِوناتھس تٲے۔ بیلتٲے مادل وٮ۪نہٕ گۄلاب پمپوشہِ دستٲے پوٗزایہِ لاگس پرم شِوس شِوناتھس تٲے۔ بیلتٲے مادل۔ جٹا مُکٹا پٮ۪ٹھ گنگا وسان چھس تَے۔ دیوی تہٕ دیوتا وشنو برہما چھِس دست بستے۔ بھکتے بھاوُک جے جے کار ٲسِن تستے۔ پوٗزایہِ لاگس پرم شِوس شِوناتھس تَے بیل تَے مادٕ۔ پمپوش پادن سۭتۍ یہِ تم آستے آستے۔ ژرنن بہٕ وندے زوٗ جان ہٮ۪تھ وٲلِنجہِ وستے۔ راگہٕ چانہِ سۭتٮ۪ن پوٗنۍ وُجم ناگرادس تَے۔ پوٗزایہِ لاگس پرم شِوس تہٕ شِوناتھس تَے بیل تَے مادٕ۔ پٲرۍ پٲرۍ لگو نا شِو شنکر شِو ناوس تَے۔ درشن چانیُک چھُم یژھ لول سۭتۍ ہاوس تَے۔ درشن چانیُک چھُم یژھ لول سۭتۍ ہاوس تَے۔ ٹوٹھ تم سدا شِو جگت ایشور چھُس بے کس تَے۔ پوٗزایہِ لاگس پرم شِوس تہٕ شِوناتھس تَے بیل تَے مادل۔ امرناتھس نیل کنٹھس کلوندس تَے۔ ویژار سۭتٮ۪ن کرشنس پٮ۪ٹھ آرینس تَے۔ یژھِ پژھِ سۭتٮ۪ن گژھِ ارپن شِو بھاوس تَے۔ پوٗزایہِ لاگس پرم شِوس شِوناتھس تَے بیل تَے مادل۔ وٮ۪نہٕ گۄلاب پمپوش دستے پوٗزایہِ لاگس پرم شِوس شِوناتھس تَے بیل تَے مادل۔ رِشوت پنٕنۍ، رِشوت۔